بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ بچو، سون موضوع چھُ اِنسانَس کُن چھُ وَنان یہِ۔ یہِ چھُ وَنان اِنسانَس کُن۔ ژٕ اوسُکھ گاٹہٕ جارُک نوٗر، ژےٚ لوگُتھ نار اِنسانو۔ کٔرِتھ اِنسٲنیت بدنام، ہا بہٕ عار اِنسانو۔ آزاد چھِ نظمہِ ہٕنٛدِس گۄڈٕنِکِس شعرَس منٛز اِنسانَس کُن مُخٲطِب سپدِتھ فرماوان زِ ژٕ اوسُکھ اللہ تعالیٰ ہَن اشرف المخلوق پٲدٕ کوٚرمُت۔ کیٛاہ اوسُکھ کوٚرمُت؟ اشرف المخلوق پٲدٕ کوٚرمُت۔ ژےٚ ٲسٕے عقل تہٕ اِنسٲنیت آمٕژ عطا کرنہٕ، مگر ژٕ بنیوکھ وحشی تہٕ بدکار تہٕ بے کار۔ ژےٚ کوٚرُتھ اِنسانیتُک تقدس پامال تہٕ بدنام۔ شعر نمبر 2 چھُ، محبت بٲگراوُن کیُتھ کوٚرنکھ قُدرتن پیدا، ژےٚ لوگُتھ دیٖن و ایٖمانس کرُن باپار اِنسانو۔ یتھ شعرس منٛز چھِ آزاد اِنسانس زوٚن پاوان زِ ژٕ کوٚرنکھ قُدرتن اِنسان دوستی، ہمدردی، مِلژار تہٕ سمژار باپتھ پٲدٕ، مگر ژےٚ کُنُتھ پنُن دیٖن و ایٖمان، ژےٚ تُلُتھ رنگہٕ رنگہٕ فتنہٕ تہٕ فساد، ژےٚ کٔرٕتھ خوٗن ریزی تہٕ لوٗٹھ مار۔ شعر نمبر 3 چھُ، تھوونَے قُدرتن پننٮ۪ن خزانن ٹھان مُژرِتھ، تھوونَے قُدرتن پننٮ۪ن خزانن ٹھان مُژرِتھ، ژےٚ اوسُے بٲگرٲیِتھ کھیوٚن، بنیوکھ شاہمار اِنسانو۔ آزاد چھِ یتھ شعرس منٛز اِنسانس کُن ونان زِ قُدرتن کٔر چانہِ باپتھ بے شُمار نعمژٕ پٲدٕ تہٕ بے شُمار خزانہٕ تھٲونَے آیتن۔ اے اِنسانہٕ، ژےٚ پزِہی بٲے بنٛدُت تھٲوِتھ، ییٚمہِ نعمژٕ بٲگرٲوِتھ کھٮ۪نہٕ، تتھ برعکس روٗزٕے ژےٚ پننی کالہٕ تہٕ شاہمار سٕنٛدِ پٲٹھۍ کوٚرتھس قبضہٕ۔